الحمد لله وكفى وسلام على عباده الذين اصطفى أما بعد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين معزز سامعین برادران اسلام رات کرے میں گزارش ایک آئی مبارک کو تذکر کرے آؤں مالک یوم الدین کہ رب العالمین چھ قیامت کے دوہک مالک میں ویا سچن صرف منصف تججیوت کی بلکہ سچ مالک اور یوتاہ یہ تصور ذہنس مز مضبوط گژھِ اسہِ ہسا چھُ کُنہِ جایہِ حِساب دیُن یِہے چیٖز ہیٚکہِ أکِس اِنسانَس عملہِ پٮ۪ٹھ کھڑا کٔرِتھ یَس اِنسانَس اَتھ کَتھِ پٮ۪ٹھ یوٗتاہ زیادٕ یقیٖن آسہِ یَس پَس آسہِ سُہ کَرِ تیٖژٕے تَمہِ دۄہ خٲطرٕ تیٲری اور یوٗتاہ اِنسان لاپَرواہ بَنہِ یَس یوٗتاہ یقیٖنَس منٛز کٔمی آسہِ سۄ کَرِ تِژھٕے زیادٕ لاپَروٲہی تہٕ بہرحال راتھ وَنیٛاو مےٚ تَتھ متعلق کینٛہہ کَتھٕ البتہ اَکھ کَتھ وَنیٛاو مےٚ کہِ مُنصِف چھِنہٕ سُہ کینٛہہ صرف سُہ چھُ مٲلِک مٲلِک مطلب گوٚو سُہ ہیٚکہِ مُجرِمَس جُرمہٕ ثٲبِت گژھنہٕ پَتہٕ تہِ معاف کٔرِتھ یَلہٕ ہیٚکٮ۪س ترٛٲوِتھ ییٚلہِ زَن مُنصِفَس چھِنہٕ یَلہٕ ترٛاوُن کینٛہہ مُنصِفَس چھُ پَنُن قانوٗن چَلاوُن کینٛہہ حدیٖث شریٖف وَنے مےٚ بیٚیہِ وَنہٕ بہٕ کینٛہہ حدیٖث شریٖف اَکھ زٕ بُخاری شریٖفَس منٛز یا بیٚیَن کِتابَن منٛز چھِ تفصیٖل اَکھ واقعہٕ آمُت کہِ ییٚلہِ لُکھ جہنم منٛز کَڑنہٕ یِن سُفٲرِش راتھ اوٚنُے سُفٲرِش گژھِ سُفٲرِش سُفٲری ذٔریعہٕ یِن کَڑنہٕ اَڑٮ۪ن کَڑن اَمبیا اَڑٮ۪ن کَڑن اولیا اَڑٮ۪ن کَڑن علما اَڑٮ۪ن کَرن صُلحا اَڑٮ۪ن کَرن حُفاظ اَڑٮ۪ن کَڑن شہیٖد أڑۍ آسَن تِم یِمو رۄب العالمیٖن پانَے کَتہِ پٮ۪ٹھ تِمَن آسہِ یوٗت ایٖمان کَمزور یوٗت تہٕ سُہ یی نہٕ اَتھے کٲنٛسہِ لیکِن بہرحال تِم ایٖمانہٕ برکت نیرَن تِم جہنمَس نٮ۪بَر دَپان ساروِیو کھۄتہٕ لاسٹَس منٛز یُس زَن جہنمَس نیرِ یہِ کوٗتاہ آسہِ نَفَر یُس زَن لاسٹَس منٛز اَمہِ پَتہٕ ہیٚکہِ نہٕ کانٛہہ نیٖرِتھ اَمہِ مطلب أمِس کوٗتاہ ایٖمان کَمزور آسہِ دَپان یُتھُے یہِ جہنمَس کَڑنہٕ یی حدیٖث صحیحَس منٛز چھِ أمِس آسہِ ژوٗیِم مۄنٛگُل گوٚمُت یِتھ کٔنۍ دٔزِتھ گژھان چھِ یُتھُے یہِ نٮ۪بَر یہِ کَڑنہٕ یہِ ترٛاونہٕ آبَس منٛز تَتھ چھِ وَنان آبِ حیات آبِ حیاتَس منٛز وۄتھِ وارو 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 تھوٚد بَنے اِنسانٕے اَتھ تِتھَے کٔنۍ جہنمَس یِتھُے نیرِ یہِ چھُ وٕچھان بہٕ بَچاس اَمہِ عذاب نِش اور بہٕ چھُس بیٚیہِ تِتھُے اِنسان یہِ آسہِ پنٛنہِ جایہِ سونٛچان کہِ بہٕ چھُس دُنیاہَس منٛز عٲش ییٚتہِ مَرنہٕ پَتہٕ بہٕ عٲشَن منٛز یُتھ سلوٗک یُس زَن مےٚ سۭتۍ آو کَرنہٕ یُتھ چھُنہٕ شاید کٲنٛسہِ سۭتۍ آمُت کَرنہٕ حالانٛکہِ یہِ چھُ سُہ نَفر یُس زَن لاسٹَس منٛز جنتَس منٛز آسہِ اَمہِ برونٛہہ چھِ سامٕتۍ لُکھ لیکِن جہنمٕچ دہشت آسہِ أمِس عیٖژ خطرناک أمِس آسہِ یوٗت وہم تہٕ پرٛہ یُتھُے جہنمَس نٮ۪بَر نیرِ أمِس باسہِ رۄبَن یوٗتاہ مےٚ پٮ۪ٹھ احسان کوٚرمُت چھُ یوٗت آسہِ نہٕ کٲنٛسے کوٚرمُت یِمَن عٲشَن منٛز بہٕ چھُس یوٗت چھی نہٕ کانٛہہ تہٕ بہرحال سونٛچان آسہِ دہشت آسہِ یی ترٛاوُن أکِس مٲدانَس منٛز لیکِن بُتھ یی أمِس وٕنۍ تہِ جہنمَس سۭتۍ کُن ترٛاوُن بُتھ جہنمَس سۭتۍ کُن أمِس چھُ اورٕ یِوان گرم ہوا لوٗ تپِش یہِ چھِ أمِس وٕنۍ تہِ پریشان کَران یہِ کَرِ أسۍ کَران رۄب العالمیٖن درخاست رۄبا ژےٚ مےٚ پٮ۪ٹھ احسان کوٚرُتھ تَلہٕ حظ مےٚ پھِر تہٕ ہوکُن سُہ بَس یُتُے یوت مےٚ گژھِ ہا نہٕ یہِ گرمی اورٕچ یہِ ہوا تیز لوٗ تپِش یہِ گژھِ ہا نہٕ مےٚ یُن کیٚنٛہہ بہٕ چھُس أمِس سۭتۍ پریشان گژھان یہِ چھُ لاسٹ وول جہنمَس منٛز یُس جہنمَس نیرَن وول جنتَس منٛز اَژَن وول لاسٹ جہنمَس منٛز نیرَن وول ٲخری نَفر
Rabbul Alamin wani mis to be so banda agar bu hogun pherat sayini garmi jahannamach ki tapish lu yini ki sama maga pad bega cheez he dumna zura pat sikaz wana imni baje melas kaz maga ye ke bu qasam ye taimis qasam asan ye taimis ahdo peyman as qasam khudaya choyni zato qasam jani sifato qasam palaysun qasam palaysun qasam palaysun yu taimis yaad as bas hogun pet allah taala pirimis hogun taala nen farishta wana nen hogun ati buchani roza ki kalat emis aw dur nazar akul ak shahjar kulis aur at kulis talak nagahana ti jan ab ye kar varas kala sabr te lekin besabri gas ye kar rab rab di robas kare rab kyo banda maine rab bas kara guzarish us once hetal me vatan hai koi khat kulis te bas itis be amata shahjar zabardast as yaz bar khoob surat bechama trej damait Rovan is a tabanda, mess of say eat the water carriet, say eat the ado payman carriet, bagas no kuni, bamaganiki, say for the serivade. A pot bericoce. Baral carri or a bazoo has one day, Yaskar, Buhaskar, Kodaga, Bunas Magnema, like kiss of what the coolest thing. Rovan Akacha Agarbo or what now? But Mamanga bakes again. You're about sick as one, I'm caught Pusso's arm, yak coolest talibambo or Achamitrish. Bumang is begging, you shall be bootcamp bumang. You has got a big custom custom. Ado by man. Robal Almion for his new Nuki Atnish, Kanachi Usha, Jama Tresha, Shell is beat. Can Kala Gai Meshibia, Kula Nazarima, Kubsu Utkul. You should rob him, Miss Hava. Wait me a Malik. Monsignor Solon Jaja, cause what Jelzema's hosen. My lecture, say King to get it. You rob him, Miss Hava, no Kula. اذ زبردست ناگ ام کو خوبصورت یہ کر روبت بی دربا ہے زبردست کول اس وسدن ہے ربا اد اس کوت ناگ ہے تر میں بات نہ ہوتے رومن زاد سو کیو گئے چے قسم کے یاد اد پیمان کیو چے یوت کرت یہ کر بہرحال بے تے بہرحال واجب بھی کس کولس تم بعد ہدی واجب بھی کس تے ترن کولن یلی یہ تریم سکول اس منز وگن واتی یا زبردست خوبصورت اتا ہے ناگانا دے زبردست او تے مس وات نہ رب العالمین یہ من قسم رب اس بنز مگر ایم علاو زیاد کی بوانا کا چیز لیکن یوز نی لاسٹ اول کولا اس یا جند کے دروازے قریب اور اتا سن یہ جنتن جنت لوک ات جند لوک اوشن مز آرامن مز مست یا سی مات برحال یہ وہ ات کولس تال تہ وچھان چھ کھواں چھ چواں چھ اتی پیواں چھ جنت کن لوکن کن نظر ایمہ چھ وان آب گل یہ چھ گسان بے چین ایمہ چھ دل کران وف وف یہ دھر باب کیا اوش کران یہ وان رب العالمین کیہ کان ربا اے ربا یہ دھا ما اوش کران تلا میں واتا یہ جنت اس مس بس بہ ما اندر کنے ربن اس چھ عید قسم کھے یار شروع دے یاد پنن قسم بار بار چھ پڑھ رہا بار بار چھ پڑھ رہا ات پیمان چھ کران ربا امالا نز مانگنے پہ بالکل میں دہس بدہ کرا سا اکڑی ہو بے ماں مانگا کہ نہ بے ماں مانگنے کی ہیں برا مختصر یہاں کے امسان جانت اس میں پاکس لیکن امی سی جانت تتکنا ہاؤن اتکنا ہاؤن امی سی جانت اس میں جائے بانا کی زن جانت بیرت آت چھن قدم ترانو سے جائے کی یو سے جانت زن بیرت یہ من رب ربا ایتے چھن جائے کی بکوت کس رب ونیز بدے میں جے جانت یوتا بوڑ دنیا پور زمین آسمان یوت میں بچانا اور یوتو یوت نہیں کی بلکہ تم کو دہ گن زیاد دفعہ یوتے رب العالمین میں سمانی ہے مشن اور بوتی پاس جائے چھنا ہے جنا چاہت بیرے تامت رب نے بدی میں سے دہ گن دنیا خود زیاد بوڑ جانت یہ من تیز گن بڑ سٹائل سمس اتسخر منی وانت الملک وانت رب العالمین ربا سوچ کہ میں مزاق کرا بدی مجھے جنت یوت بوڑ یہ نہیں جائے سو شکو بادشاہ ہے سو شکو رب العالمین سو شکو مزاق کر رہا نما یہ ون آت سے ڈائل اس مز حدیث مز آمود چھے نبی پاک صلی اللہ علیہ وسلم فرمو خدا سب سے تبسم اور یہ تو یہ حدیث بیان کر حضور انتے اس تبسم فرمو پد یل تے کہا اس بیان کرا محدثین حدیث پانا انو آتے جیتے گنچم آسان تو وہ بہشتے آسان یہ تو یہ ونے
اتسخر منا وانت الملك وانت رب العالمين ربا تشكا مزاكرا هي زو شو بادشاه صاحو رب العالمين مبنى اي جاي ربنا ديوس مس يعني جنس ات از نو برز لاشتس مز يوس جنت مز جهنم مز راو جنتس مز ساو تاس كيا تورو فكري تاش نمي دنيا كوت ده گن زياد بو جنت و يه دنيا اس پت پت بن كات پرچ تلز يه كر کوسو مالک یوم الدین او قیامت اچ اصل چیز مرنے پتہ کو اصل چیز تت خطر کرا وشت ایکس حدیث من چھ آمد حضرت نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد عبداللہ بن مسعود سے روایت کرا کہ بیچ حضرت ابو ذر غفاری رضی اللہ تعالی عنہ روایت کرا ابو ذر غفاری بن اخ حدیث دبان اخ نفریان اس ایمان بولے لیکن اعمال آسن پیچھے دس امس کٹ روبل الگ دب فرشتن تلہ امس لکٹ لکٹ گناہ لکٹ لکٹ گناہ بڑھ تھو سال چوری یہ لکٹ لکٹ گناہ کرم امس یہ ہاؤن میں مرات ووجدوا ما عملوا حاضرا یہ ید کو من تشتت بشن فمن يعمل مثقال ذرة خيرا يرى ومن يعمل مثقال ذرة شرا يرى یہ گورم دیت دی بشتت اور من لوکٹ لوکٹ گناہ ہے جس بڑ بڑ ہے جس نے کی حالت ہے چوری یہ وچ ہم سے بنا نام چا اتر پہ کرم جو گنا ہاں اس ہم اس طور فکر میں مار بابا چا میں تراب نہیں اللہ کی دم یہ لمس باج نا محمود اس محمود اس بوت اور بنا سن یار سالش مل با کر چ بیٹھ رہا او فرشتو کریم اس معاف ترن جان دس مس اور یہ تے میں لوکٹ ایم گناہ چھنا کر میں بل دیوس تم کہ نیکی دیوس ثواب دیوس اجر دیوس امو گناہ بدل دیوس نیکی تجر یتھے وچل مے تر گناہن بدل اجر یہ اس پانے وعدس اگر پانے کرو با لوکٹن گناہن پر ثواب دیوا یو مے بول مے بڑ گناہ کر نم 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 دبا یتھے مین مے بڑ بڑ گناہ مے دی اوپن پر تے بند دما رب سیتا بس رب سیتا بس حضور نے فرمایا تا بس صحابہ دی تا بس فرما استاد پرنا تا بس فرما ربن دیت امس ہین لکٹی گناہ پد ونس ام بل دم اجر امس یل طور فکری یہ مالک یوم الدین یہ ناچن جا جا یوت کی یہ گناہن تے اجر تارا تو یہ ربا مے پانے مے نم نم گناہ کر مت ربا ام بدل دیت ثواب رب العالمین تبسم امس یہ تم بدل ثواب تو ونچ مے چی کات مالک یوم الدین ایم ون ربن بوچھ تم دا انصاف کرن ول صرف جج بلکہ ونو بس مالک کنس مجرم سیک بو جرم ثابت گھن پتہ تہ بخشش کریت معاف کریت یل ترت تا سیک بو گناہ بدل ثواب دیت مے نکانو کوئی تھی یوز میں رات وائیں تو تہ بنو مکان تو ہیکیو نو مکانو کا چیز شکایت کریت یہ جائے کہ بیت خلا ہو جائے کہ مہمان خان یہ جائے کہ جی چیز یوتا سے اختیار پن زمین پلاٹس پیٹ چھ تم کو زیادہ اختیار چھ رب العالمین اس پن بدن پیٹ لیکن امو حدیثوں موجوب گھنہ کا غفلت مز گھن بسن سورت رہی تھی مے تہ بہ گھے یہ روبی کس سے کرے سورت چھ پتہ یہ کس سے سلوک کرے اللہ تعالیٰ کرنا اسہ معاف اس تھو امید اللہ تعالیٰ کرنا اسہ معاف لیکن بہرحال قانون مطابق اس پکن اچھ ام دہ تیاری کریں یس نی مالک یوم الدین دنیا کس دن دہ ات کرو تیاری اور تم پتہ اہم یس زن آیہ کریمہ چھ یس زن زبردست آیہ کریمہ چھ سہ کیا اس ایاک نعبد و ایاک نستعین مے ونی تر کتھ اکھ ییلہ اس کنس منگنہ خاطر کانہ چیز گژھان چھ تس چھس گوڈہ تعریف کران اور دویم چھس تس کران ژے سۭتۍ کیا چھ اس تعلق اظہار تعلق کران چھ اور تم پتہ چھ اس تمس پنن مقصد پیش کران تو تعریف کر اس ربس الحمدللہ تمام تعریف شو باچ تس ذات اقدس یس ناو چھ حضرت اللہ سو کیوں چھ الرحمن الرحیم سٹھا مہربان نہایت رحم وول چھ مالک یوم الدین تم دہک مالک چھ یم دہ نہ کانہ کن چیزک مالک آس یہ کر اس ربس تعریف یوتے وچ اس ربس پنن تعلق ظاہر کرن یت مز کور تعلق ایاک نعبد و ایاک نستعین ربا اچھنا چس تعلق تو سون معبود اس چین بند
توے چھ اس سے عبادت کران چی چی اس مدد مانگان یہ تعلق اور تم پت کرو اس پرن مقصد پیش تعلق پت مقصد چھ اهدنا الصراط المستقيم رب اصحاب سز وقت دینش وقت تو بہرحال یوزن ایاک نعبد و ایاک نستعین چھ سٹھا بڑ اہم آیت یت آیت سمجھنس منز چھ انسان ہیکن گمراہ تہ گژھتھ اگر نہ اصل پاٹھ سمجھ اور اگر اصل پاٹھ سمجھ انسانس گژھ توحید مضبوط توحید چھ اصل دین وچھو یت آو نہ ون خدا اس چن عبادت کرا یعنی اگر یہ آسہ ون اس چن عبادت کرا خبر بیک سز تہ ما کرا یت آو نہ ایاک نعبد رب اس چن یز عبادت کران چن یز پرستش کران چی یہ بندگی تو پرستش کران بیس کنس پرستش تو بندگی کران چی یز ایاک یاد تھی رب سی عبادت کران ربس علاوہ کنس عبادت کران اور پیغمبر یہ تہ آئے پیغمبرن ہز کم اس یہ کہ لوکن دن توحید دعوت صرف رب سن عبادت عبادت ہک نس شرک بوڑ ظلم یتا پیغمبر آئے تہذ کم یہ قرآن چنا وما ارسلنا من قبلک من رسول الا نوحی الیہ انہ لا الہ الا انا فعبدون یتا پیغمبر اس ام بر سوچ تمن سوز اس یہ حکم کہ خدا بغیر چن کہیں معبود اور تس عبادت یتا پیغمبر آئے تو پیغمبر ہند بعثت سوز مقصد یہ توحید تو وچھ تو کنس پیغمبر سن پیغمبر دعوت کیا ویلا عاد اخام ہودا قال یا قوم عبد اللہ ما لکم من الہ غیرہ قوم عادس کن آو سوز پیغمبر حضرت ہود تم ونک میان قوم و خدا بغیر چھو کان تہ معبود تس کرو عبادت قرآن ونان ویلا ویلا ثمود اخاهم صالحا قال یا قوم اعبدوا الله ما لكم من اله غيره قوم ثمود اس کنا سوال حضرت صالح نبی علیہ السلام تم دز یہ دعوت میں قوم رب سن کر عبادت رب اس بغیر شون کا عبادت اس لائق کہیں تن قران ونان والى مدین اخاهم شعيبا قال يا قوم اعبدوا الله ما لكم من اله غيره کہ اللہ تعالیٰ سوز حضرت شعیب نبی علیہ السلام مدین اسکان اور امد کو یہ اعلان کہ خدا بغیر شون کہاں تھی معبود عبادت کرو تس ربس بے شون کا عبادت لائق کہیں سیدنا یعقوب نبی علیہ السلام کر آخری وقت پنن شر پانس برہ کن جمع یزن قرآن ون ام کن تم شہدا اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی قالوا نعبد الہك و الہ آبائک ابراہیم و اسماعیل و اسحاق الہ واحدا حضرت یعقوب کر پنن آخری وقتس من پنن شر جمع تمن ونک ونسو مینو بچو مین پت کس تھی کرو عبادت دس کرو چینسی خدا عبادت یوزن چان چون تہ خدا چین آبا و اجداد ابراہیم اسماعیل اسحاق اہد خدا سہ کن معبود تھی اکوئی معبود یا کر آبود ربت چی عبادت کر حضرت یوسف نبی علیہ السلام جیل خانس من جیل خانس من دس تم توحید دعوت مسلمان یت جی آس تم توحید دعوت دن حضرت یا یوسف نبی علیہ السلام ونان یا صاحب السجن ارباب متفرقون خیر ام اللہ الواحد القہار تو ونو اخ خدا چھا بہتر کن باقی ات دیوان توحید دعوت حضرت عیسیٰ نبی علیہ السلام یزن عیسی ونان چھ خدا یا خدا سن نچو لیکن تم ون عیسیٰ علیہ السلام ان اللہ ربی ربکم فعبدو ھذا صراط مستقیم ہو میون معبود سی تہن معبود ہو تہن معبود تہ سی میون معبود ہو بنا چھس نو کانہہ نو معبود تہ ونان کہ بہ کس معبود بہ چھس بند عیسیٰ علیہ السلام
اور پتہ یُس زن ساروی کھۄتہٕ عظیٖم دعوت دِ توحیٖدس سُہ اوس میون رحمتُ پیغمبر حضرت نبی پاک. گۄڈنیُک اعلان چھُ یا ایها الناس قولوا لا الہ الا اللہ تفلحوا, او لوکو پٔرِو لا الہ الا اللہ کامیاب ہا گٔژھِو. قل انما ہوا الہ واحد, تُہۍ حضوٗر صٲبن اعلان کٔرِو رب العالمین چھُ کُنُے. غرض ییٖتیٛاہ پیغمبر آے تِم پیغمبر آے یِہے دعوت دِنہٕ خٲطرٕ, توحیٖد عبادت شُبہِ صرف رب العالمین. یہِ چھُ مانا اِیاک نعبد, چٲنی یٲژ چھِ أسۍ عبادت کران, یاد چھِ چٲنی یٲژ, بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت. اور عبادت کیٛاہ گوٚو؟ عبادت گوٚو سٮ۪ٹھاہ عظیٖم ہستی یۄس کھۄتہٕ کانٛہہ تھوٚد آسہِ نہٕ, محبتہٕ موٗجوٗب تَس برونٛہہ کَنہِ انتِہٲیی عٲزی کَرَن اور انتِہٲیی تعظیٖم کَرَن, أتھۍ چھِ ناو عبادت. مثلاً ڈٮ۪کہٕ دیُتنَے رۄبَن, یہِ چھِ ساروی کھۄتہٕ عظیٖم چیٖز چھِ, یہِ گژھِ ساروی کھۄتہٕ عظیٖم ذاتَس برونٛہہ کَنہِ جُکُن عٲزی کَرُن. اَتھٕ دِتۍ اللہ جل شانہن, یِم اَتھٕ دِنہٕ وول چھِ حضرت اللہ, یِم اَتھٕ گژھن جُکٕنۍ, یِم گژھن منٛگٕنۍ صرف حضرت اللہ جل شانَس, بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ گژھن یِم اَتھٕ وَسنہٕ کینٛہہ, بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ گژھن یہِ ڈٮ۪کہٕ جُکُن کِتھ. حضرت نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ احادیٖثَن منٛز چھُ آمُت اَکہِ دعو حضوٗر علیہ السلام برونٛہہ کَنہِ اَکھ اوٗنٛٹ, اوٗنٛٹَن کوٚر سٔجدٕ, اوٗنٛٹَن کوٚر سٔجدٕ, یُس موج صحابہ رضوان اللہ تعالیٰ علیہ اجمعیٖن چھِ وٕچھان, صحابہ رضوان اللہ تعالیٰ علیہ اجمعیٖن کوٚر یا رسول اللہ صلی اللہ علیہ وسلم, تُہۍ چھُو اوٗنٛٹ کَران سٔجدٕ, تۄہہِ چھُو کُلۍ کَران سٔجدٕ, تۄہہِ چھُو کَران کَنہِ سٔجدٕ, اَسہِ دِتو اِجازت, أسۍ تہِ کَرہو تۄہہِ سٔجدٕ, أسۍ تہِ کَرو تۄہہِ عبادت. کیٛاہ ووٚن میٛٲنۍ پیغمبر صلی اللہ علیہ وسلم؟ فرمو اعبدوا ربکم, عبادت شُبہِ صرف رۄبَس بیٚیہِ نہٕ کٲنٛسے. پیغمبرَن دِژ نہٕ پانَس عبادت کَرنہٕ کینٛہہ, پیغمبر دیُت نہٕ کٲنٛسہِ پانَس برونٛہہ کَنہِ جُکنہٕ کینٛہہ. فرمووُکھ اگر خۄدایَس علاوٕ بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ جُکنُک اِجازت آسہِ ہے, سجدٕ کَرنُک اِجازت آسہِ ہے, بہٕ دِمہٕ ہا حُکمہٕ زَنانہِ سُہ کَرِ ہے پنٛنِس خاوندَس سجدٕ, لیکِن زَنان تہِ چھِنہٕ اِجازت خاوندَس سجدٕ کَرنُک کینٛہہ. اَکھ صحابی چھِ حضرت قیس رضی اللہ تعالیٰ عنہ, دَپان تِم آے أکِس جایہِ پٮ۪ٹھ واپَس حیرہ, حیرہ پٮ۪ٹھ ییٚلہِ واپَس آو اَتہِ وُچھ تِمو لُکھ پنٛنٮ۪ن زِٹھٮ۪ن کَران سٔجدٕ, جُکان, عبادت کَران. یا واپَس أمۍ کوٚر عرض حضرت نبی پاک صلی اللہ علیہ وسلم, یا رسول اللہ صلی اللہ علیہ وسلم, مےٚ وُچھ تَتہِ معموٗلی خۄجَن کَران سٔجدٕ, تِمَن کَران عبادت, تُہۍ ہیٚچھِو اَسہِ افضل الخلق, مخلوٗقَن منٛز ساروی کھۄتہٕ افضل چھُ, خیر خلقہِ ہی, اَسہِ دِتو اِجازت, أسۍ کَرہو تۄہہِ سٔجدٕ. وٕچھ میٛٲنۍ پیغمبر کِتھ کٔنۍ سَمجھو حضرت قیس, نہ قیس ییٚلہِ بہٕ نِمہٕ دُنیا گژھٕ, بہٕ آسہٕ پنٛنہِ قبرِ شریٖفَس منٛز, کیٛاہ میٛانہِ قبرِ کَرٕکھا سٔجدٕ؟ قیس دوٚپ نہ حظ یا رسول اللہ, بہٕ کِتھ کٔنۍ کَرٕ قبرِ سٔجدٕ؟ دوٚپمَے یِتھ کٔنۍ قبرِ کَرُن چھُنہٕ سٔجدٕ کینٛہہ, تہٕ میٛانہِ مَرنہٕ پَتہٕ کَنہ چھِ میٛانہِ زِندٕ زُوَس چھِنہٕ مےٚ سٔجدٕ کَرنُک اِجازت. پَتہٕ فرمو اِتھے تَنہ کہِ اگر کٲنٛسہِ اِجازت آسہِ سٔجدٕ کَرنُک, تیٚلہِ وَنہٕ ہا بہٕ زَنانہِ سۄ کَرے سٔجدٕ پنٛنِس خاوندَس, لیکِن تَس تہِ چھِنہٕ اِجازت سٔجدٕ کَرنُک. یوٗت چھُ توحیٖد مضبوٗط, یوٗتاہ توحیٖد مضبوٗط تیوٗتاہ چھُ دیٖن مضبوٗط, ییٖژاہ توحیٖدَس منٛز کٔمی چھِ تیٖژاہ چھِ دیٖنَس منٛز کٔمی. أکِس موقعَس پٮ۪ٹھ کوٚر صحاب صُبح عرض, یا رسول اللہ صلی اللہ علیہ وسلم, أسۍ حظ چھِ اَکھ أکِس سَمکھان, أسۍ کَرو حظ مُسافہ, أسۍ حظ چھِ اَکھ أکِس سَمسان, أسۍ کَرووس معانہٕ قطہٕ نالہٕ مٔتۍ. حضوٗر صٲب فرمو کٔرِو. پَتہٕ ووٚنُن یا رسول اللہ اَسہِ ؤنۍتو, أسۍ چھِ اَکھ أکِس سَمکھان, أسۍ آسہٕ ہا کٲنٛسہِ خٲطرٕ تھوڑا بہت جُکان, تھوڑا آسہٕ ہا بہٕ یِتھ کٔنۍ نٮ۪مان آسہٕ سٔجدٕ کَرُن. حضوٗر صٲب نہ, اَمیُک چھُنہٕ اِجازت کینٛہہ, أسۍ کہِ اِجازت تۄہہِ یُس ییٚمہِ چیٖزُک رب النبی پاک صلی اللہ علیہ وسلم پانَس خٲطرٕ اِجازت دیُت نہٕ کینٛہہ, سُہ کِتھ کٔنۍ ہٮ۪کو أسۍ بیٚیہِ کٲنٛسہِ خٲطرٕ کٔرِتھ؟ أسۍ توحیٖد, یہِ آیت چھِ توحیٖدٕچ بُنیاد, اِیاک نعبدُ, أسۍ چھِ چٲنی یٲژ پرستِش کَران, أسۍ چھِ چٲنی یٲژ عبادت کَران, أسۍ چھِ ژےٚ برونٛہہ کَنہِ جُکان, أسۍ چھِ ژےٚ برونٛہہ کَنہِ اَتھٕ پھٲلاوان, أسۍ چھِ ژےٚ برونٛہہ کَنہِ ڈٮ۪کہٕ ترٛاوان.
توحید یُس زَن چھِ توحیٖدَس چھِ عام طور پَر أسۍ ژور قٕسم کَران یہِ ژور قٕسم اَمہِ موٗجوٗب تاکہِ یہِ گڑبڑ یَتھ جایہِ گژھِ سَمجھاو سُہ گڑبڑ کیٛاہ چھِ اَو گوٚو توحیٖدِ ذات بیٛاکھ گوٚو توحیٖدِ خلق بیٛاکھ گوٚو توحیٖدِ تدبیٖر بیٛاکھ گوٚو توحیٖدِ الوٗحیت نمبر اَکھ گوٚو توحیٖدِ ذات توحیٖدِ ذات مطلب گوٚو رب العالمیٖن سٕنٛز ذات چھِ پانَے تَتھ چھِ أسۍ وَنان علمی زبٲنۍ منٛز واجِب الوجوٗد رۄب اوس تہِ ہمیشہٕ روزِ تہِ ہمیشہٕ اور چھِ تہِ ہمیشہٕ رۄبَس چھِنہٕ کٲنٛسہِ وجوٗد دیُتمُت کیٚنٛہہ رۄب سٕنٛز ذات چھَنہٕ کٲنٛسہِ بَنٲومٕژ کیٚنٛہہ رۄب چھُنہٕ کٲنٛسہِ تخلیٖق کوٚرمُت کِتھ رۄب سٕنٛز ذات چھِ پانَے تَوَے چھِ أسۍ وَنان آز خُدا خُدا گوٚو خُد آنے والا سُہ اوٚن نہٕ کٲنٛسہِ تہٕ یہِ چھِ اَکٕے ذات یُس پانَے آیہِ یہِ چھِ اَکٕے ذات یِم پانہٕ آیہِ یہِ بَنٲو نہٕ کٲنٛسہِ اَتھ چھِ أسۍ وَنان توحیٖدِ ذات گویا خۄداے سُنٛد وجوٗد چھِ ذٲتی اَزلی اَبدی اور باقٕے ییٖتیٛاہ مخلوٗق چھِ سُہ ٲسۍتَن زٔمیٖن سُہ ٲسۍتَن آسمان سُہ ٲسۍتَن اَمبیا سُہ ٲسۍتَن اولیا سُہ ٲسۍتَن زوٗن سُہ ٲسۍتَن آفتاب یِمَن چھُنہٕ پَنُن وجوٗد کِہیٖنۍ یِمَن چھُ رۄب العالمیٖنَن وجوٗد بخشمُت رۄب العالمیٖنَن چھُ یِمَن وجوٗد اگر رۄب العالمیٖن یِمَن دِی ہے نہٕ وجوٗد کِہیٖنۍ تہِ نہٕ اگر رۄب العالمیٖن یِمَن بَنایہِ ہے نہٕ کِہیٖنۍ تہِ نہٕ یِم آسہٕ ہَن نہٕ وجوٗدَس منٛز کِہیٖنۍ تہِ نہٕ اَتھ چھِ أسۍ وَنان توحیٖد الذات تہٕ رۄب سٕنٛز اَکٕے ذات چھِ سُہ یُس نہٕ کٲنٛسہِ بَنٲومٕژ چھِ دُنہِکۍ ییٖتیٛاہ چیٖز چھِ تِم چھِ رۄبَن بَنٲومٕتۍ دوٚیِم چیٖز چھِ توحیٖدِ خلق توحیٖدِ خلقہٕ مطلب ییٖتیٛاہ چھِ اَتھِ چھِ یِوان دُنیاہَس منٛز لۄکٹہِ چیٖز پٮ۪ٹھ بَڑو چیٖزَن تانۍ یِمَن بَناونو چھِ حضرتِ اللہ یِم چھِنہٕ کٲنٛسہِ بَنٲومٕتۍ ژٕ بَنوونَکھ رۄبَن چون مول موج بَنو رۄب العالمیٖن یوٗت تھوٚد آسمان بَنو رۄبَن یوٗت بوٚڑ زٔمیٖن بَنو اللہ تعالیٰ پہاڑ سوٗرج آفتاب وغیرہ تہٕ یہِ چھی ژےٚ مانو یِم چھِنہٕ پانہٕ بَنیمٕتۍ کیٚنٛہہ یِمَن چھُ بَناونو حضرتِ اللہ یا یِم چھِ بَنیمٕتۍ لیکِن خۄدایَس علاوٕ بیٚیہِ کٲنٛسہِ ما بَنٲو نہ نہ یِمَن چھِ پٲدٕ کَرَن وول صرف حضرتِ اللہ یوٚتانۍ چھِ مَسلہٕ ٹھیٖک سٲری چھِ مانان رۄب چھِ توحیٖدِ ذات تَتھ سُنٛد ذات وجوٗد چھُ پانَے باقٕیَن چھِنہٕ پَنُن وجوٗد کیٚنٛہہ دوٚیِم کَتھ تہِ مانان ییٖتیٛاہ مخلوٗق چھِ دُنیاہَس منٛز تِمَن بَناونہٕ وول چھِ حضرتِ اللہ تِم نہٕ بَنیے پانَے نہ چھُ کانٛہہ بیٚیہِ کانٛہہ بَناونہٕ وول اور ترٛیٚیِم چیٖز چھِ توحیٖدِ تدبیٖر توحیٖدِ تدبیٖر مطلب گوٚو نۄمَن دُنہیٖکٮ۪ن مخلوٗقاتَن کَنٹرول کَرَن وول چھُ صرف حضرتِ اللہ یہِ جایہِ چھِ توحیٖدَس خلل گژھان أڑۍ حضرات چھِ وَنان کہِ مخلوٗقَن ما آو کیٚنٛہہ اِختیار دِنہٕ تِم ما چھِ کانٛہہ اِنتِظام کَران تِم ما چھِ کانٛہہ کَنٹرول کَران اچھا وَنان اِیا کَنہ عبدو اِیا کَنہ عبدو نہ ییٖتیٛاہ مخلوٗق چھُ یِمَن ہُنٛد کَنٹرول کَرَن وول یِمَن ہُنٛد اِنتِظام کَرَن وول چھُ صرف حضرتِ اللہ اللہ تعالیٰ ہَن چھُنہٕ پَنُن کَنٹرول کٲنٛسے دیُتمُت اللہ تعالیٰ ہَن چھُنہٕ پَنُن یہِ کَنٹرول دیُتمُت کٲنٛسہِ اَتھ ٲسۍ وَنان توحیٖدِ تدبیٖر ڈَلان چھِ یہِ جاے اِنسان خبر رۄبَن ما کٲنٛسہِ اِنتِظام حوالہٕ کوٚرمُت نہ نہ رۄبَن کوٚر نہٕ کٲنٛسہِ رۄبَن چھُ پَنُن اِنتِظام پانسٕے اور ژورَن چھِ پَتہٕ توحیٖدِ الوٗحیت ییٚلہِ یِم ترٛےٚ چیٖز شوٗبَن رۄبسَے اَمہِ مطلب گوٚو عِبادت تہِ شوٗبہِ صرف رۄب العالمیٖنَس ییٚلہِ رۄب العالمیٖنسٕے چھِ کیٛاہ توحیٖد تٔمۍ سُنٛد وجوٗد چھُ پَنُن ییٚلہِ زَن رۄب العالمیٖنَن تَمام چیٖز پانَے پٲدٕ کٔرۍ بیٛاکھ چھُنہٕ پٲدٕ کَرٕ وول کِہیٖنۍ تہِ نہٕ ییٚلہِ زَن رۄب العالمیٖنَن کَنٹرول پانَس اَتھِ تھوٚو کٲنٛسہِ کوٚرُن نہٕ کَنٹرول حوالہٕ کِہیٖنۍ اَمہِ مطلب گوٚو عِبادت تہِ شوٗبہِ صرف رۄبَس تٔتھۍ چھِ وَنان توحیٖدِ الوٗحیت توحیٖدِ یِم ترٛےٚ چیٖز یَتھ ذاتَس خٲطرٕ خاص چھِ تٔتھۍ ذاتَس شوٗبہِ عِبادت اَمہِ علاوٕ شوٗبہِ نہٕ بیٚیہِ کٲنٛسہِ عِبادت کیٚنٛہہ توحیٖدِ ذات چھُ مانان توحیٖدِ خلقہٕ تہِ چھِ أسۍ مانان اور توحیٖدِ تدبیٖر تہِ چھِ مانان ییٚلہِ یِم ترٛےٚ چیٖز مانو تیٚلہِ چھِ توحیٖدِ الوٗحیت تہِ مانٕنۍ کہِ عِبادت تہِ شوٗبہِ أمسٕے رۄبَس أمِس علاوٕ شوٗبہِ نہٕ کِہیٖنۍ تہِ نہٕ دُنیاہَس منٛز ییٖژاہ گژھان چھِ شِرکہٕ بُت پرستی بُتَن گژھان نِمان یا گژھان سِتارہ پرستی آفتابَس نَمان زوٗنٮ۪ن نَمان تارکَن نَمان سٔرفَن نَمان دٔریاوَن نَمان نارَس نَمان نہ اَرے غور کٔرِو یِم حظ چھِ مخلوٗق یِمَن چھِنہٕ پَنُن وجوٗدٕے کِہیٖنۍ یِمَن چھُ رۄبَن دیُتمُت
اور یہند کنٹرول چھو رب العالمین امنا شوبن کی یاد پیو یل ابراہیم علیہ السلام پن باب سب سے مناظر کور کیا ونس بابا سے کیا چھ نمن کنا کئی کئی پال چھو کنا چھو ٹاس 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 کڑا بناو چھ خدا سے یہ چھ چنے ٹاس پیٹھ اور چے پیتن کرا کہ ایک تھا بنی خدا لکر ٹکڑ چھس آنان اچھو ٹاس پٹاس کنا بناو چھ خدا یہ چون توار ہن ٹاس رٹان یہ چھ پیت کرا اور ایک کا شوبی خدا پت کورن قوم ست یوزن آفتاب پرست اس تارک پرست زون پرست کیا ون دو کیا چھ تمن عبادت کرا ام چھ لوسان ام چھ غب گسان ام چھ کسن لوسناوان لا احب الافلین یس لوس سہگن خدا غسید کینتن ابراہیم کر تم دعا من شرکس انکار توحید کہ کنٹ رب سن ذات کوئی یوزن پانے آئی امس دیت نہ وجود تمام مخلوق کر رب العالمین پان پود کنس کرن نہ پود کینتن بے کر نہ پود اور یہ کنٹرول سے رب العالمین بروکن اور ام تر خوبی چی نہ دنیا مز کنس اس لیے عبادت تو شوبن کنس توا ون ایا کنا عبد اس چی یس عبادت کران ربا وچ اڑ حضرات ون توحید کا جے گس خلق اڑ حضرات چ ونان دبان چ کی لوک مخلوق تم چھو رب سن عبادت کران اور تمن چھو رب البرہ ربس برہ کن اک مقام حاصل گسان رب العالمین چھو تمن خوش گسان اور رب العالمین چھو تمن کی اختیار حوال کران یل ربن تمن کی اختیار حوال کر تو چھ اس تمن منگان تمن کران اس عبادت یہ شرکچ گڈنچ بنیاد یاد تھو رب کس کوتا تہ خوش گس رب کس کوتا تہ راضی گس رب ہیک نہ پنن اختیار کنس حوال کرت کی شرک چھ یہ جائے شروع گسان پانے کنس اختیار دین ربن جب سارے اختیار پانس تھمت ربن کور پنن اختیار کنس حوال اڑ حضرات چھ نوی چیز کران تم چھ ونان بوجھ سو کت ایسا چھ رب سے عبادت کران البتہ رب چھ واریاہ تھود مقام تس تور کت کن واتو اس بچ اس رٹان امن ولی خدائن بزرگن امبیان باقی چیزن ام چھ یہان امن چھ ربس نش تھوڑا مقام تھود اس چھ اہز عبادت کران پتہ ام واتنوان سن کت ربس تس رب سن تھود مقام چھ اس واتن تور یت گئی شرکچ بنیاد امو کور قیاس خدا صاحب چھ نوز باللہ وزیر اعظم ہیو وزیر اعظمس چھ سکیورٹی آسان تور ہیکان چھن اچت کہین تت پیوان ٹائم ہیون یہ چھ غلط کت قرآن کورت گوڈ تھا انکار یل سے مین بند پرسنائی بچتا دور کن بچس قریب تمن ون و ادا سال کا عبادی انی فنی قریب یل پرسنائی بچتا دور کن بچس قریب تو کیا ونس و ادا سال کا عبادی انی فنی قریب بچس قریب اجیب الدعوت الداع اذا دعانی یل سے میں آلو کر بچس برو کن موجود اکس موقع پر کور صاحب صبح عرض یا نبی پاس یا رسول اللہ خدا چھس دور کہ اس کرو کریک کریک بڑھے یا قریب چھس کرو وار وارے ہو دوان رفا چھ قریب کوتا قریب نحن اقرب الیکم من حبل الورید شہر کھت قریب تا شو رب العالمین تحت ناشن منز باغ وسیل دو وسالت منز نفر تھاون ضرورت عبادت شب صرف حضرت اللہ جل شو اڑ حضرات چھ ونان بیاکھ کت شرک ام چھ شرکچ کسر کہ نسا اس چھ کران خدائے سے عبادت تو چونکہ کی مخلوق چھ تم رب سن تمن چھ رب نش چھڑا تھود مقام اے چھ کران تمن ام موجب عبادت تم کران ربس قریب ما نعبدهم الا لیقربونا الی اللہ زلفا کہ اس امن عبادت کا تاکہ ام کران ربس قریب یہ چھ شرک خدا صبن فرمو بنا چھس نو دور کین تو نا چھو نو مز با کنس عبادت کرنے ضرورت کین تین یل تو می سنڑیو نہن اقرب الیکم من حبل الورید بچس تہ کوتا قریب شہر کھت زیادہ یوزن یہ ونک نسا ات گھ آسن کس گڑ کرو اہز عبادت اہز امک واتن اس ربس قریب یہ تل یہ عیسائیو یہ گڑبڑ تمو وچ حضرت عیسیٰ نبی علیہ السلام موجزول پیغمبر اس اتن انکار کی مردن اس زندہ کران مین لدن اس ٹھیک کران نابین اس گاش دیوان میچ اس بناو پرند موس وڑان لیکن امو کر اک بے ایمان تا چھ لیکن باذن اللہ حکم خدا سے
یِمو سَمجھو خبر رۄبَن ما چھِ أمِس کینٛہہ اِختیار دِتمٕتۍ، حالانکہِ مےٚ ووٚن حضرت عیسیٰ نبی علیہ السلام کوٚرُکھ گۄڈَے اعلان، کیٛاہ ووٚنُن؟ اِن اللہ ربی و ربکم فاعبدوا ھذا صراط مستقیم، ہو رۄبا چھُ رۄبَے، ہو بہٕ چھُس تٔمِس عبادت کَران، تۄہہِ نہ شوٗبہِ نہٕ أمِس علاوٕ کٲنٛسہِ عبادت کَرُن. اور یُس اِنسان توحیٖد نِش ڈوٚل تٔتھۍ چھِ ناو شِرک. اور شِرک کِس بارَس منٛز ووٚن قُرآنَن اِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ، شِرکہٕ سُہ چھِ ساروی کھۄتہٕ بوٚڑ ظُلم، بوٚڑ ظُلم چھُ شِرک. أکِس موقعَس پٮ۪ٹھ ووٚن قُرآنَن پانَے اِنَّ اللّٰهَ لَا يَغْفِرُ أَن يُشْرَكَ بِهِ وَيَغْفِرُ مَا دُونَ ذَلِكَ لِمَن يَشَاءُ، رۄب ما ہیٚکہِ گۄناہ کینٛہہ معاف کٔرِتھ یَس یِژھِ، لیکِن شِرکہٕ کَرِ نہٕ رۄب العالمیٖن معاف کینٛہہ. اور شِرکہٕ کَتھ وَنان شِرکو؟ یِہوٚے یِم رۄب سٕنٛدۍ صِفات چھِ، رۄب سٕنٛدۍ کَمالات چھِ، رۄب سٕنٛدۍ اِختیارات چھِ، تِم اِختیارات تِم کَمالات کٲنٛسہِ بَندَس مانٕنۍ. یُس اِنسان رۄب سٕنٛدۍ صِفات بَندَس منٛز مانہِ، چاہے سُہ الوٗہیت مٲنۍتَن، چاہے سُہ تدبیٖر مٲنۍتَن، چاہے سُہ توحیٖد خلق مٲنۍتَن، کانٛہہ تہِ مانہِ، یُتھُے مانہِ پَتہٕ چھِ گژھان سُہ حاجت منٛز رۄبَس کَران سٔجدٕ، کَرِ سُہ رۄبَس تہِ سٔجدٕ، أمِس غٔرُلَس کَرِ سٔجدٕ. ییٚلہِ خۄداے سٕنٛز صِفات مٲنۍ تٔمۍ غٔرُلَس منٛز، وۄنۍ کَرِ تَس سٔجدٕ، وۄنۍ مَنٛگہِ تَس حاجات، اور پَتہٕ کیٛاہ وَنہِ؟ بہٕ چھُس خۄداے سُنٛد نِچوٗ، بہٕ چھُس خۄداے سُنٛد گوٚبُر، نَہَنُ اَبنا اللہ وَاحِبَّاو، یِمو ووٚن. پَتہٕ کیٛاہ چھِ یِہِنٛدِ ناوٕ نظر مانان، یِہِنٛدِ ناوٕ جانوَر ذبح کَران، یِہِنٛدِ ناوٕ کیٛاہ کَران؟ غٲرُل ناوٕ، یِہِنٛدِ ناوٕ جانوَر یَلہٕ ترٛاوان. کیٛازِ؟ یَتھ جایہِ گٔے شِرکہٕ شُروٗع، تِکیٛازِ یِم لٔگہِ خۄداے سٕنٛز صِفات غٲرُلَس مانٕنۍ. اور خۄداے سٕنٛز صِفات ییٚلہِ غٲرُلَس ماننہٕ یی، مطلب گوٚو تیٚلہِ پَنُن پَتہٕ چھِ ضٔروٗری چیٖز کہِ تَتھ برونٛہہ کُن چھُ جُکُن، تَتھ چھِ عبادت کَرٕنۍ، تَتھ چھِ مَنٛگُن، تَتھ چھِ پَتہٕ حاجات پَنٕنۍ پیش کَرٕنۍ، تَتھ خٲطرٕ چھِ اَسہِ جانوَر ذبح کَرٕنۍ وغیرہ وغیرہ کَرٕنۍ. لیکِن بُنیٲدی غلطی گٔے یِہَن کہِ خۄدایَس سٕنٛدۍ صِفات ہٮ۪کو نہٕ أسۍ خۄدایَس علاوٕ بیٚیہِ کٲنٛسہِ خٲطرٕ ثٲبِت کٔرِتھ کِہیٖنۍ. یِم زَن کٲنٛسہِ اِنسانَن خۄداے سٕنٛدۍ صِفات خۄدایَس علاوٕ بیٚیہِ کٲنٛسہِ خٲطرٕ ثٲبِت مٲنۍ، سُہ گوٚو شِرکہٕ. اور خۄداے سٕنٛدۍ صِفات کَمالات ہٮ۪کَن نہٕ غٲرُلَس خٲطرٕ ٲسِتھ کینٛہہ. قُرآن چھُ وَنان بار بار اَمَن خلق السَّمَاوَاتِ وَالْأَرْضَ وَأَنزَلَ مِنَ السَّمَاءِ مَاءً فَأَنبَتْنا بِهِ حَدَائِقَ ذَاتَ بَهْجَةٍ مَا كَانَ لَكُمْ أَن تُنبِتُوا شَجَرَهَا أَإِلَٰهٌ مَعَ اللَّهِ. تَلَتھ سوال کَرو، تَلسہٕ زٔمیٖن کٔمۍ کوٚر پٲدٕ، آسمان کٔمۍ کوٚر پٲدٕ، آب کٔمۍ وول ہیٚرِ، یُس زَن یہِ باغ بَنیو فروٗٹ مَل پھل فروٗٹ بَنیو، تُہۍ چھُوا یِم چیٖز کھالان؟ چھُوا کانٛہہ أإِلٰهٌ مَعَ اللَّهِ، خۄدایَس علاوٕ چھُوا بیٚیہِ کانٛہہ یِمَن صِفاتَن مٲلِک؟ جواب دِوان نہ، ییٚلہِ نہٕ چھُو بَل ہُم قومٕے یعدِلون، تیٚلہِ کیٛاہ چھُو تُہۍ شِرکہٕ ٹھہراوان؟ ییٚلہِ نہٕ یِم چیٖز چھی کٲنٛسہِ. قُرآنَن ووٚن اَمَن جَعَلَ الْأَرْضَ قَرَارًا وَجَعَلَ خِلَالَهَا أَنْهَارًا وَجَعَلَ لَهَا رَوَاسِيَ وَجَعَلَ بَيْنَ الْبَحْرَيْنِ حَاجِزًا أَإِلٰهٌ مَعَ اللَّهِ. بَس سوال کیٛاہ کَران؟ تَلا تُہۍ ؤنۍتو لوٗکو، یہِ زٔمیٖن بَنٲو یَتھ پَکان چھُو تُہۍ، اور اَتھ منٛزباگ آب تہٕ نہر کَرٕنۍ قٲیِم، اور پہاڑ بَنٲوِنۍ، اور کُنہِ ساتہٕ چھِ دٔریا سَمنٛدر زٕ چَلان، یِم چھِنہٕ پانہٕ ؤنۍ رَلان تہِ آب الگ، یِمَن منٛز تھوٚوُن رۄبَن آڈ. یہِ کَرَن وول چھا بیٚیہِ کانٛہہ أإِلٰهٌ مَعَ اللّٰهِ؟ چھُوا بیٚیہِ کانٛہہ؟ نہ حظ. تو تیٚلہِ کیٛاہ چھُ؟ بَل اَکثَرُہُم لَا یَعْلَمُونَ، تِمَن چھُنہٕ رۄب سٕنٛز صِفاتٕے پَتہ کینٛہہ، تَوَے چھِ لوٗکَن عبادت کَران. ترٛیِم سوال کوٚر رۄب العالمیٖنَن اَمَن یُجیٖبُ الْمُضطَرَّ اِذَا دَعَاهُ وَيَكْشِفُ السُّوءَ وَيَجْعَلُكُمْ خُلَفَاءَ الْأَرْضِ أَإِلٰهٌ مَعَ اللّٰهِ. تَلا تُہۍ ؤنۍتو مےٚ، ییٚلہِ تُہۍ پھَسان چھُو پریشٲنی منٛز، تِژھ گَرٮ۪ن کُس چھُو پریشٲنی منٛز کَڑان، کُس چھُو پریشٲنی دوٗر کَران؟ زٔمیٖن منٛز بَسٲینو تِم تُہۍ، بیٚیہِ چھُوا کانٛہہ معبوٗدا یَتھ منٛز یِم صِفات چھِ أإِلٰهٌ مَعَ اللّٰهِ، بیٚیہِ چھا کانٛہہ معبوٗد؟ قٔلیٖل ما تَذَکَّرُونَ، تۄہہِ چھُنہ کاڑٮ۪ن آسان میٛٲنۍ کَتھ کینٛہہ؟ تۄہہِ چھُنہ سَمجھَس منٛز یہِ صاف کَتھ؟ بیٚیہِ وَنان رۄب العالمیٖن اَمَن یَہدیٖکُم فی ظُلماتِ الْبَرِّ وَالْبَحْرِ وَمَن یُرْسِلُ الرِّیَاحَ بُشْرًا بَيْنَ یَدَی رَحْمَتِهِ. تَلا تُہۍ وٕچھتو، اَنہِ گَٹٮ۪ن منٛز، سَمنٛدَرَن منٛز، خۄشکی منٛز کُس چھُو تُہۍ وَتہٕ ہو وَتہٕ ہاوَن وول؟
طلات تو ہی بوین تو رود یل وسان چھ رود برو چھ اللہ تعالی ہوا چلاوان مزدار پتہ رود وزان تو شوا بیکا س نفر یوزن رود سوزان چھو چھوا الہم اللہ بے چھوا کا معبود تعال اللہ عما یشرکون رب العالمین ذات چھ بلند تمو چیزن یمن تو ربس برابر شریک ٹھہرامن چھ رب چھ بیاکھ سوال کران ام جو سورہ نمل چاہت أَمَّنْ يَبْدَأُ الْخَلْقَ ثُمَّ يُعِيدُهُ وَمَنْ يَرْزُقُكُمْ مِنَ السَّمَاءِ وَالْأَرْضِ أَإِلَٰهٌ مَعَ اللَّهِ قُلْ هَاتُوا بُرْهَانَكُمْ إِن كُنْتُمْ صَادِقِينَ تلسو گوڈنک پھر کس کرنا بود مرن پت دوبارہ کس کرو بود زمین تو آسمان مز کچھ تو رزق دیوان بے چھوا کا معبود اگر چھو کرو پیش اگر چھو قل هاتوا برهانكم ان كنتم صادقين اگر شو کا امن صفات مالک انی بروکن چھونو کیت اتے کنا چھ رب العالمین ونان قل لا يعلم من في السماوات والارض الغيب الا الله وما يشعرون ايان يبعثون تو وین تو دنیا یم زن چیز یوزن پوشید یا سوری چھ گب چھ چھپت تو ہن زان وچ حضرت اللہ ییلی ام صفات رب العالمینس چھ رب العالمین سے اندر چھ بیئی کنس اندر چھن موجود کی تین ای مطلب گو عبادتی شوب رب سی ات آون ایاک نعبد و ایاک نستعین ربا ایچی سی عبادت کران ایچی نیس سے علاو کنس عبادت کران کی میں ہون تی ات یہ تا پیغمبر علیہ السلام آئی تو ہون مقصد اس توحید تمہ ون خدا سن تعارف تمہ کورن بیئی کنس عبادتک تذکر کی پنن عبادتک دیتک اجازت کی پانا بروکن جھکنک اجازت دیتک نکیت یہ دا پیغمبرہ اور پیغمبر ہن مقصد اس یہاں کہ تم گسان توحید برہ تو توی آون ایا رب بس چی شی اسی بات لیکن آز یل مسلمان ہن حال اس وچان چ مسلمان ہن حال کیا بر چھ گمت مسلمان جہ ہمس ونا چت کافر چت مشرک چت کافر لیکن پنن حال نہ وچان کی اش اس اک شاعر قادر القلام شاعر الطاف حسین مولانا الطاف حسین حالی رحمۃ اللہ علیہ زبردست تم کور مسلمان حال بیان کیا ون مسلمان حال بیان کران کران ون تم کرے غیر گر بت کی پوجا تو کافر دپا اگر غیر کر بت سن پوجا عبادت ڈنڈوت سک بنو کافر جو ٹھہرائے بیٹا خدا کا تو کافر اگر کامن خدا چھ نچو تو مسلمان چھ دپان تو چھس کافر جھکے آگ پر بحر سجدہ تو کافر مسلمان چھ ونا اگر کہن نمی آو سجدہ کورن نارد برو کہنے سید کافر کواکب میں مانے کرشما تو کافر اگر تارکن من مان تسی تو گو کافر تو یہ سرور کافر کافر ونا نو پوچھو ونا لیکن ذرا پانس کون تے وچ پنی بے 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 مشک پنی زدہ آمرس کون وچ پنن ماحول وچ پنن دوست احباب وچ پنن تعلق دار وچ کیا ونا حالی مگر مؤمنوں پر کشادہ ہیں راہیں پرستش کریں جن کی بتوں کی جس سے بتوں سے پرستش کریں شوق سے جس کی چاہے پرستش کریں شوق سے جس کی چاہے لیکن مسلمانوں سے بات یال یس بات یسند کر ہمن خطر حکم کفر پانس خطر سی بات یال مگر مؤمنوں پر کشادہ ہیں راہیں پرستش کریں شوق سے جس کی چاہے نبی کو جو چاہیں خدا کر دکھائیں نبی سن مقام خدایز بغیر خدایز برابر خدا بناوت اماموں کا رتبہ نبی سے بڑھائیں امام درج بنو کس پیغمبر کو دتو نبی سن بنو خدایز برابر اور انبیاء کیا نام ہن بنوک پنن یمزن امام چھ تہن بنو پیغمبر برابر مزاروں پر نظریں دن رات چڑھائیں کیا کریں نظام مزار قبرن پٹ گسان تش گنان تج گنان باقی چیز گنا شہیدوں سے جا جا کے مانگیں دعائیں یہ جائے آسان کا شہید گمت تس ونا سکر سین حاجات روا ام کامی اگر غور کران تمن اس ونا کافر لیکن پان کرت ام کامی پت کیا ونا حالی نہ توحید میں کچھ خلل اسے آئے نہ اسلام بگڑے نہ ایمان جائے امو سارے شرک و پچنس ایمان اور ڈالان دوستو ایاک نعبد یوزن آیت چھ اے چھ چھ عبادت کران اے چھ لوکن ونان
پریکٹس نہ کران تو چھو مشرک تو چھو کافر لیکن تم چیز اس اندر گیس موجود گمس یہ آیت سمجھو ات پر کرنو سمجھنے کوشش میں ون ایت یسیت توحید مضبوط آسی تسن اعمال ایمان اس تیت زیاد مضبوط یسیت توحید اس من کمی تسن من دین اس من کمی تم بچ و ایا کن استعین انشاءاللہ ات کرو صبح کی گزارشات اللہ تعالی دین میتے تو تی عمل ہن توفیق و اخر دعوانا ان الحمدللہ رب العالمین.